السلام علیکم ٹاٹھیو بچو، آز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہُنٛد اکھ سبق اکھ، یُس تُہنٛدِس کٲشرِس منٛز چھِ، تَتھ چھِ ناو بدنٕچ صفٲیی، یعنی پننہِ جسمٕچ صفٲیی تھاوٕنۍ۔ گۄڈَتھ چھِ اَتھ کینٛہہ مُشکِل الفاظ، گۄڈٕ پرو أسۍ یِم: جراثیٖم، خۄردبیٖن، بدن، مسواک۔ اوٚر تہٕ دوٚر روزنہٕ باپتھ چھِ بدن صاف تھاوُن ضروٗری۔ یعنی ٹھیٖک روزنہٕ خٲطرٕ، یعنی پَنُن صحت ٹھیٖک تھاونہٕ خٲطرٕ ہسا چھِ اَسہِ بدنٕچ صفٲیی ضروٗری تھاوٕنۍ۔ اگر بدنَس مَل آسہِ، تَتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ یعنی اگر أسۍ پنٛنِس بدنَس مَل تھاوو، تہٕ اِنسانَس چھِ لۄکٕٹۍ لۄکٕٹۍ جراثیٖم اَتھ منٛز زٮ۪وان۔ یِمَن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ وَنان جراثیٖم، یعنی تِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن کیٚمٮ۪ن چھِ وَنان جراثیٖم، یِم اِنسان سٕنٛدِس جِسمَس پٮ۪ٹھ پٲدٕ چھِ گژھان۔ یِم چھِ بٮ۪مٲرۍ پھٲلاوان، یعنی یِم چھِ بٮ۪مٲرۍ پھٲلاوان۔ اگر أسۍ، مطلب، پَنُن بدن صاف تھاوو نہٕ کینٛہہ، اَسہِ وَسَن یِم لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ اور تِمو سۭتۍ چھِ اِنسان، مطلب، بٮ۪مار گژھان، یِم چھِ بٮ۪مارِ پھٲلاوان۔ جراثیٖم چھِ خۄردٕ بیٖنہِ سۭتۍ وٕچھِنۍ پٮ۪وان۔ یعنی کہِ یِم ہسا جراثیٖم چھِ، تِم چھِ ہٮ۪کان أسۍ خۄردٕ بیٖنہِ سۭتۍ وٕچھِتھ۔ لۄکٕٹۍ لۄکٕٹۍ جراثیٖم چھِنہٕ یِتھَے کٔنۍ، یعنی کہِ یِتھَے کٔنۍ أچھو سۭتۍ چھِنہٕ ہٮ۪کان أسۍ تِم وٕچھِتھ، بلکہِ تِم چھِ ہٮ۪کان أسۍ خۄردٕ بیٖنہِ سۭتۍ وٕچھِتھ۔ خۄردٕ بیٖن چھِ اَکھ ساینسی آلہٕ۔ یُس ہسا یہِ خۄردٕ بیٖن چھِ، یہِ چھِ اَکھ ساینسی مِشیٖن اَکھ۔ اَمی سۭتۍ چھِ ہٮ۪کان أسۍ یِم لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ وٕچھِتھ۔ اسلم چھُ رُت شُر، سُہ چھُ بدن صاف تھاوان۔ یُس ہسا اسلم چھُ، یہِ چھُ اکھ اَصٕل شُر اکھ، یہِ چھُ پَنُن جسم تھاوان صاف۔ اسلم چھُ سُلہِ نیٚنٛدرِ وۄتھان۔ یُس ہسا یہِ اسلم چھُ، یہِ چھُ اکھ لڑکہٕ اکھ، یہِ چھُ سُلہِ نیٚنٛدرِ وۄتھان۔ اَتھٕ بُتھ چھَلان، یعنی یہِ چھُ پَنُن اَتھٕ بُتھ چھَلان تہٕ بیٚیہِ کیٛاہ چھُ کران؟ بیٚیہِ چھُ سرٛان کران۔ اَتھٕ بُتھ تہِ چھِ چھَلان، بیٚیہِ چھِ سرٛان تہِ کران۔ بُرشہِ سۭتۍ چھِ دَنٛد صاف کران، یعنی یہِ چھِ بُرشہِ سۭتۍ پَنٕنۍ دَنٛد تہِ صاف کران۔ کُنہِ کُنہِ دۄہ چھِ مِسواک تہِ کران، یعنی کُنہِ کُنہِ دۄہ چھِ مِسواک کران، نَتہٕ چھِ کران بُرشہِ سۭتی پَنٕنۍ دَنٛد صاف۔ مَستَس چھِ تیٖل مَتھان تہٕ کنٛگوٗ کران، یعنی پنٛنِس مَستَس تہِ چھِ یہِ صاف سُتھٕر تھاوان، کنٛگوٗ کران، تیٖل دِوان پنٛنِس مَستَس۔ ہفتہٕ چھِ نَم کاسان، یعنی کہِ ہفتہٕ پَتہٕ چھِ نَم تہِ پَنٕنۍ ژَٹان، نَم تہِ کاسان۔ رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ یِم ہسا اَصٕل اَصٕل شُرۍ چھِ آسان، تِم چھِ اسلمٕنۍ، یعنی کہِ اسلم چھِ پَنٕنۍ جسمٕچ صفٲیی تھاوان، یِتھَے کٔنۍ چھِ سٲری اَصٕل اَصٕل شُرۍ پنٛنہِ جسمٕچ صفٲیی تھاونہٕ خٲطرٕ خاص خیال تھاوان۔ یعنی ٹاٹھیو بچو، تۄہہِ تہِ پَزنو پَنُن جسم صاف تھاونہٕ خٲطرٕ یِم ترکیٖب کَرٕنۍ، یعنی کہِ بُرُش کَرُن، صُبحٲے نیٚنٛدرِ ؤتھِتھ سرٛان کَرُن، بُتھ چھَلُن، اَتھٕ چھَلٕنۍ، مَستَس کنٛگوٗ دیُن، تیٖل مَتھُن، نَم ژَٹٕنۍ ہفتہٕ پَتہٕ ہفتہٕ۔ پَنُن جسم پَزِ اَسہِ صاف تھاوُن، تَمہِ سۭتۍ ہٮ۪کو أسۍ ٹھیٖک، مطلب، اَصٕل روٗزِتھ، أسۍ ہٮ۪کو نہٕ بٮ۪مار گٔژھِتھ کِہیٖنۍ۔ اَسہِ ہٮ۪کَن نہٕ لۄکٕٹۍ لۄکٕٹۍ جراثیٖم، مطلب، زور گٔژھِتھ کِہیٖنۍ، تِم ہٮ۪کَن نہٕ سٲنِس جسمَس بٮ۪مٲرۍ پھٲلٲیِتھ کِہیٖنۍ۔ یہِ، مطلب، پَنُن جسم کاپہِ تھاونہٕ خٲطرٕ، یعنی صاف سُتھرٕ تھاونہٕ خٲطرٕ ہسا پَزِ اَسہِ پنٛنہِ بدنٕچ صفٲیی تھاوٕنۍ۔ یہِ چھُ تۄہہِ ترٛیٚیِمہِ جمٲژ ہُنٛد یہِ سبق اوس آز، تہٕ یِہوٚے یہِ اوس، مطلب، یہِ سبق، یہِ مۄکلو اَسہِ آز پٔرِتھ اَمیُک سبق۔ تہٕ صُبحَس کَرو اِنشاء اللہ اَمِکۍ یِم سوال۔ آز خٲطرٕ گوٚو تۄہہِ یُتُے بچو۔ شُکریہ، السلام علیکم۔